اسلامس من عید دن جائز بچن ہوا عید دت پنہ خاندار ہوا عید دت پنس مالس ماج ہوا عید دت آ مالس ماج پہ عید خرچ دون مالس ماج پہ عید خرچ دون پن بین پہ عید خرچ دون یہ رشتہ دار آن تم ست پہ واٹ ونکن بندگی انسانس جس کن ہے خوشی کر بچن پہ خرچ دون کیا سنس یعنی سماج اندر یل پنس بچس خرچ دان یہ محبت کا اظہار یل پن والدین خرچ دان محبت کا اظہار گو سنس عرفس اندر بوڑ بار بہترین چیز اکس پہ خرچ دن ان اتھے کن کل جسد الواحد اکس جسم پہ اگر اکس تانس دگ آگر اکس تانس کن جائیں زخم لگ سی جسمس کران دگ فلسطینس اندر مسلمان پہ ظلم گا کیا مسلمانس دگ دگ گھس آن ایمان دگ گھس آتے کن یہ جائے اللہ تعالیٰ گھس دعا اہ گو ہاؤ سارے برو آز منگے دعا ساروی مسجد من بیا گو تمہ علاوہ انفرادی گھس انسانس دگ آنفرادی طور گھس اک انسان تہند خر دعا منگن اور اللہ تعالیٰ منگو اے اللہ یت جائے تو مسلمان کھانا پریشانی سے کر دور اے اللہ مسلمان فلسطینس اندر کر رچ اے اللہ مسجد اقصا کر آزاد اے اللہ مسجد اقصا کر آزاد اے اللہ تمام مسلمان ممالک کر آزاد اے اللہ تمام مسلمان ممالک کر آزاد اے اللہ یم تر اندر گزران یم تہ گزران اللہ تمن سارے کر جنت نصیب اے اللہ تمن سارے کر جنت نصیب یعنی خوشی سے مناؤ ونکس کن منائے جانور من جانور سن پہ منائے خوشی یہ کہ سا لت پت گھس حرامس اندر کہ یہ دپ نہ خوشی تہ مناؤ ات کن اللہ تعالیٰ رز گھس ات کن بہ انسان روز نہ کہ بہ گھس گر پتہ یعنی جانور اندر بہ بن اخ مسلمان سن اخ خوشی اخ الگ چیز اخ پیغام اخ کافر مناوان خوشی تمن اخ الگ چیز اخ مگر سن خوشی اخ الگ چیز اخ یہ گھس اس پور پہ کلیئر سمجھ اچھ وچان سوشل میڈیا پہ اچھ وچان نیٹس پہ یوٹیوبس پہ باقی چیزن پہ اچھ وچان غیر مسلمان پن فیسٹول مناوان ہے تمہن اندر تم یت کن کرا یت کن کرا یت کن یہ سن یوتھ سن جنریشن یمن اخ امپریشن اخ پیوان شاید خوشی اتھے کن مناؤ شاید خوشی یت کن مناؤ کرو گرل فرینڈ ست اخ رشتہ قائم وتھو تو نیرو شاید خوشی یت کن مناؤ گھو پارکن اندر اور امہ کرو غلط کام تک جائے شاید خوشی یت کن مناؤ کہ اسمو ازک شراب شاید خوشی ہند اظہار یعنی ایکسپریشن آف ہیپینس یہ بہان بیان کہ کت کن ایکسپریس کر پن ہیپینس ہیپینس ایکسپریس کریں مگر کت کن کرو اس میڈیا یا غیر تہذیب ویسٹرن کلچر یا نان اسلامک کلچر یہ ثقافت زن امیک بوڑ بار ڈومیننس اخ بوڑ بار حملہ اس پہ کہ سن جوان ایکسپریشن کرن ایکسپریس کھانا چیز اچھا ڈائریکشن گھا غلط یہ چیز اہس تاؤن یاد کہ اس کرو ایکسپریس خوشی مگر اس کرو حرام چین وتن اور یہ دم نقطہ کہ اس کرو دم باقی خوش کرنے کوشش تقبل الله منا ومنكم عيد مبارك علينا وعليكم تقبل الله منا ومنكم عيد مبارك علينا وعليكم صمنا اياما احلى الله اكبر الله اكبر الله اكبر لا اله الا الله والله اكبر الله اكبر ولله الحمد الله اكبر الله اكبر الله اكبر لا اله الا الله والله اكبر الله اكبر ولله الحمد ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله وصفيه وكليله وعمينه على وحيه ومبلغ الناس شرعا ما ترك خيرا الا دل الامه عليه ولا شرا الا حذرها منه فصلوات الله وسلامه عليه وعلى اله وصحبه اجمعين اما بعد فاعوذ بالله من الشيطان الرجيم قد افلح من تزكى وذكر اسم ربه فصلى بل تعثرون الحياه الدنيا والاخره خير وابقى اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم اللہ عز و جل سبحانہ و تعالی اس کن اسن بے حد حمد و ثنا
بیس نیم بدن درود و سلام ہن دل محمد رسول اللہ صلی اللہ علیہ وسلم ہن ذات اقدس پٹھن بے کرو اللہ تعالی زارفار کہ اللہ تعالی کرن سین دنیا ہک تہ اخرت ہک تمام قسم پریشانی تہ غم دور یت وباس تہ مصیبت اندر ونکنو کہ تہ مسلمان چھ اللہ تعالی کرن سین نشن یہ وبا تہ مصیبت دور عید ہندس یت پر مسرت یت خوشی ہندس موقع پٹھن چھ اس ہر اک مسلمان چھ زانان کہ اس ام ساتن عید مناوان چھ یہ عید چھ اس اسلام چھ اک بدولت اسلام یس دین ہتا اور رسول صلی اللہ علیہ وسلم تم چیز چھ اس دین کہ اس نشن چھ یہ عید یت اندر اس خوشی ہند اظہار کران چھ یت عید ہندس موقع پٹھ چھ اس مختلف ذمہ داری بحیثیت مسلمان اکس انسانس یل پن پان گزراوان چھ بہ مسلمان تم ساتن چھ امس مسلمانس بحیثیت مسلمان واریہ ذمہ داری یوان یمن ذمہ دارین اندر اس صرف ترے قسم ذمہ داری کرو بیان یا ترے قسم چھ کتھ یم زن یت عید ہندس شیچ اکس انسانس وات ہا اخ شیچ زن عید ہندس موقع پر اکس ہر اکس مسلمانس یاد تھاون چھ یہ عید چھ سانہ خاطر عبادت عید چھ اک عبادت اور یس کتھ سمجھن کہ عید چھ عبادت یہ چھ گوڈنیچ چھ مائی یم خطبہ یت خطبہ اندر سانہ طرف ہر اللہ سبحانہ و تعالی سن عبادت چھ یوان ہر اک کن قول تہ فعل سیتن کرنا یت قول است فعل چاہے ظاہر چاہے باطن یم سیتن اللہ تعالی راضی گژھن اور اللہ سبحانہ و تعالی یت تہ عمل پٹھ راضی گژھن یت تہ کام پٹھ راضی گژھن یت تہ کتھ پٹھ راضی گژھن سہ چھ اللہ تعالی سن نشان عبادت کم شیخ الاسلام ابن تیمیہ صاحب کرا بیان اسم جامع لکل ما یحبہ اللہ و یرضاہ من الاقوال والاعمال الظاہرہ والباطنہ اچ زمرس اندر امسا اس وچان چھ عید ہندس موقع پٹھ یہ عید کتھ کن چھ عبادت ات کیا چھ عبادت ان سر سلا ات چھ مختلف جہاد اور ساری کھوتن یس ات سر سلا چھ سو چھ اللہ تعالی سن توحید اس سید بے رسالت اس سید نبی صلی اللہ علیہ وسلم الک انسان اسلام انان اسلام کران چھ قبول امش پیوان گوڈنتن ز شرط سگو لا الہ الا اللہ دیم محمد رسول اللہ صلی اللہ علیہ وسلم ایم سن زندگی اندر یس عبادت آس اللہ تعالی سند خاطر طریق آس محمد رسول اللہ صلی اللہ علیہ وسلم طریق مبارکس پٹھ عید ہندس موقع پٹھ تہ وچھو تہ عید ہندس موقع پٹھ کیا چھ اس چھ تکبیرات پران اللہ اکبر یہ تکبیرات چھ بلند کران امیک مطلب کیا چھ اللہ تعالی سن توحید اللہ تعالی چھ ساری کھوتن عظیم تعالی ساری کھوتن بوڑ تس وغیر چھ کہن عبادتس لائق چھ سالم اظہار کران گش اک طرف لا الہ الا اللہ اظہار کران ات لا الہ الا اللہ پنس سگوان ات تقویت کران دوم طرف ات عید ہندس موقع پہ بڑ بڑ تقبیرات پران اکہ گلی یوان بیک گلی گسان اتھے کن عید ہندس موقع تین بڑ تقبیرات کران گئی سور یم تقبیرات کرن یہ بڑ تقبیر گسن کت پہ کدو تان تقبیرات پارن اکہ گلی گسن پتہ بیک گلی یون واپس یم سالم یہ گو سنت اختیار کران رسول اللہ صلی اللہ علیہ وسلم یہ یت سگوان یہ چیز پران اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم یت عید ہندس موقع پہ اللہ تعالی سن نعمت ہند شکر کران اللہ تعالی سن عبادت تم سن شکر کران اللہ تعالی سن عبادت اک طرف مگر بیک طرف اللہ سبحانہ و تعالی سندس پیغمبر صلی اللہ علیہ وسلم ہن اطاعت کران اچھ لباس لاگان اچھ نو لباس لاگان اچھ مختلف چیز یت عید ہندس موقع غسل کران یم سالم چیز اختیار کران سون رشتہ امو دنویو چیز سیر بڑان یت عید ہندس موقع پہ اخ گو لا الہ الا اللہ دوم طرف گو محمد رسول اللہ صلی اللہ علیہ وسلم و عید چھ سانہ خاطر عبادت دوم طرف تہ وچھو تہ بڑ عید چھ سانہ خاطر لکٹ عید چھ سانہ خاطر لکٹ عید چھ تیلی یل اک انسان بوڑ فرض اک ادا کران سہ گو ماہ رمضان چھ روز تھاوان یس دین اسلام اک رکن چھ اور بڑ عید چھ تیلی یل اک انسان رمضان یل اک انسان حج اک فریضہ انجام دیوان گو یس عید یہ عید تھاون رمضان پتن اور یا عبادتس پٹھن تھاون عید اور گو دوم طرف یس عید تھاون آئس یعنی حجس پہ عید تھاؤ سمجھ کہ سانن عیدن ہند اصل یہ کہ عید تیلی اک انسان عبادت گزار بن عید تیلی اک انسان تقوا شار بن عید تیلی انسان سن زندگی آس معمور تیار گسان عبادتن سے توے سلف کرا بیان کن شاعر جو اس کرا بیان لیس العید لمن لبس الجدید ولیس العید لمن اکل السرید ام اعتبار مختلف قسم کے بیان کرا عید چھ لیے کہ انسان لائق محض نئی لباس یوت شخ چیز مگر یوت یوت کشن کہ اخ انسان دب یہ ہوئی بس بین ام ای ذہن امس یتھ کرن کا انسان دب یت مزن میوٹ میوٹ کھون یہ ہوئی شاید عید یوت یوت چھن کہ یا نئی لباس لاگن مختلف یوت یوت چھ عید کہ بلکہ عید چھ کہ یمس دلس اندر
اندر اللہ تعالیٰ سن خوف گھر پید کی عبادت پہ آئی عید تھونا اس کر عبادت اللہ تعالیٰ کر سن عبادت قبول یہ سمجھ یل انسان عبادت کران تمس اللہ تعالیٰ خوشی دیوان یہ گئی دنیا اندر اس دنیا اللہ تعالیٰ آزمائشن ہند گھر بنوت یت دنیا اندر تلک انسان عبادت کران امس اللہ تعالیٰ دیوان خوشی یہ وقتی طور خوشی اور یہ بوڑھ بار پیغام اس انسان یت دنیا اندر عبادت کرے تمس اللہ تعالیٰ سن دربار اندر اخرت اندر خوشی تو خوشی ہمیشہ ملنے واج یہ بوڑھ پیغام گڈنک پیغام یہ عید عبادت یہ سمجھو اللہ تعالیٰ سن بندگی کران یہ عید سان خطر رب سن طرف رحمت یہ عبادت یت اندر مختلف قسم پہ عبادت کران ایک عید بذات خود عبادت پہ یہ اندر کران تم من مختلف قسم عبادت دمہ طرف اس عید ہند بیاہ پیغام سہ گو اظہار السرور عید پہ کیا کر خوشی ہند کر اظہار یعنی خوش اس آئی خوشی دلس اندر مگر یہ خوشی ہاون یہ پنو اچھو سی ظاہر پنو یعنی بت سن ظاہر پنہ زبان سی ظاہر پنو عملوں سی ظاہر کریں پنو معاملاتوں سی ظاہر کریں یہ عید خوشی ہند موقع خوشی ظاہر کریں یعنی اخ انسان امس استن غم امس استن پریشانی امس استن گرس اندر گزریامت کھا یہ استن بیمار اندر مسلمان استن کن جائے ظلم چلان کھا تی چیز استن گسان مگر مسلمان چھن یہ کن جائے گو غم کن جائے گو امس مصیبت کن جائے چھ پریشانی اور ات پریشانی تل گسی ڈپریس اور ات پریشانی تل گسی ختم ات پریشانی تل باس امس مین دنیا کے سر شاید ختم نہ مسلمان اللہ تعالیٰ دیوان عید ام موجب تاکہ یہ کر ام خوشی ہن اظہار اچھا عمومی حالت بنی مز عید واتن بس کڑان تمام قسم تم یعنی غم ول نعت غم ول تم نظم کڑان برہ کن اس کس عید مناو اس کت ہیکو عید منائت یعنی مختلف چیز بیان کران نا عید سموق اخ یت پہ اکس انسانس خوشی ہند اظہار کرن بیان کران حافظ ابن حجر رحمہ اللہ بیان کران و اظہار سرور فی الاعیاد عیدن پہ یعنی عیدن ہند موقع پہ عید ان عید ہند دون موقع پہ خوشی ظاہر کریں من شعار الدین دین چو علامت مزن دین چو شعارو مزن بڑیو نشانیو مزن رسول صحابہ کرام ہند زمان اندر غم یوان پریشان یوان جنگ گسان وریا شہید گسان مختلف گزران تات زمانس اندر پیغمبر محمد صلی اللہ علیہ وسلم ہن خاندار اگر تو وچھو تات گرس اندر چھ گزران تو وچھو تات گرس اندر گزرے تہنز خاندارن گزرے تہنز کوری گزرے کورن ہند بچ گزرے پتر گزرے مختلف چیز گئی مگر رسول اللہ صلی اللہ علیہ وسلم ہو اس تو تی نہ عید چھ رب العالمین سن سم اک گڑی اک دیوان اللہ تعالی سو وقت اک مصیبت چھ پریشانی چھ مگر یت وقت اندر اللہ تعالیٰ اکس انسان یسان یہ گھ خوش روز یہ کر خوشی ہند اظہار کس انسانس غم یہ دپ نا شرین پن ہے مے پریشانی بس یہ لاگ نس تھائے پن شرین کن پنہ خاندارن کن بیس مسلمانس کن نہ مسلمان گھس عید ہندس موقع پہ خوشی ہند اظہار کر یہ دین اک بڑ بار دین شعار دینی اک علامت اک ڈپریشن شکار گھس مسلمان قوم گھن کھین ہے فلسطینس اندر یت کن گسان ہاں یم چیز گسان یا ہوتے گسان یت کن یہ یت کن گسان اس کس عید مناو اس بہمو ودری اس چھ لباس لاگن کہین اس چھ باقی چیز لاگن کہین اس بہمو پرن لباس لگت یہ چھ اسلام مناج اسلام ہیچناو مسلمان گژھ پور عزم جو بھی مصیبت ہے یم تہ پریشانی آسن یم تہ مصیبت آسن مگر اللہ تعالیٰ سن عبادت اسلام ظاہر کر یہ گژھ انسان سن زندگی اندر آسن بڑ بار اک علامت اک اور مصائب یم زن چھ تمن اندر چھ مختلف طریقہ اک انسان ہیک تمن ہند مقابلہ کرت کت کن ہیک تہ اندر زندگی بسر کرت سو چھ بیاک اک پہلو اک اور تریم چیز یوزن ایکس انسانس یت عید ہندس موقع پہ سہ گو ادخال سرور علی الغیر اہ گو اظہار سرور پان کر خوشی ہند اظہار پان بہن یہ غمگین کہین پان بہن یہ مطلب پریشانی حال کہین توے آو بیان کرن نو لباس لاگ اتر چھ اتر مت توے آو بیان کرن یعنی اگر نہ نو لباس کہین تو جس سو لباس لاگان یوزن صاف آس مگر مسلمان یوزن گیس نہ پس لائز کن جائے لائک نو لباس یلی مسجد یہ نا تم سا لائک نو لباس مولوی صاحبن اللہ تعالیٰ فضل کور مولوی صاحب سے ہپر کمزوری مگر عید ہندس موقع پہ یا جمعہ کس موقع پہ کم سے کم قمیض یزار ہنا لاگا اصل کیا جی رسول اللہ صلی اللہ علیہ وسلم طریقہ مبارک اس صحابن ہن طریقہ مبارک اس تم کیا اس کرنا ایک عید پہ قمیض یزار یا کیا کہ پلو آئے سر سے تم تھوان بچے بکس عید تن حتا کہ شبن ہندس موقع پہ سلفن نشن یوا صحابہ کرام کی اس ایک شب شبس پہ لاگان لباس کا پتہ زمان نہ اگر یہ چون اس تھوئی بکس شبس تن کیا تم دفعہ گسو اس نو لباس لگے شبس
کیاز انسان گژھِ اصل پٲٹھۍ عبادت کرنہِ اللہ تعالیٰ سٕنٛز. یہِ چیٖز چھُ اکھ. دوٚیمہِ طرفہٕ ادخال ضروٗری علی الغیر. اکھ گوٚو پان چھُ یہِ خۄش, پانہٕ کَرِ خوشی ہُنٛد اِظہار. دوٚیمہِ طرفہٕ یہِ کیٛاہ کَرِ, دوٚیمہِ طرفہٕ کَرِ یہِ باقٕیَن خۄش کَرنٕچ کوٗشِش. ادخال ضروٗری علی الغیر. رسول اللہ صلی اللہ علیہ وسلم فرمو افضل الاعمال, ساروی کھۄتہٕ من افضل الاعمال, بہتریٖن عملو منٛز چھِ بٔڑ بار بہتریٖن عمل یہِ ادخال ضروٗری علی المؤمن, کہِ بیٚکِس مُسلمان مومنَس پٮ۪ٹھ کَرو أسۍ خوشی ہُنٛد اِظہار, یعنی بیٚکِس مُسلمانَس واتناوو خوشی, بیٚکِس مُسلمانَس واتناوو خوشی. اَتھ تہِ چھِ مختلف طٔریٖقہٕ. اگر کانٛہہ پریشٲنی حال, تٔمۍ ہِنٛز پریشٲنی کَرو تھوڑا دوٗر کَرنٕچ کوٗشِش. اَکھ اِنسان ہیٚکہِ پنٛنہِ کَتھٕ سۭتۍ تہِ بیٚکِس پریشٲنی دوٗر کٔرِتھ, پنٛنہِ کَتھٕ سۭتۍ. اَکھ اِنسان ہیٚکہِ کُنہِ ساتَن بیٚکِس تٔمِس سَمکھن سۭتۍ تہِ پریشٲنی دوٗر کٔرِتھ. اَکھ اِنسان ہیٚکہِ کُنہِ ساتَن کٲنٛسہِ مٲلی معاونت سۭتۍ یعنی پریشٲنی دوٗر کٔرِتھ. اَکھ اِنسان دَپہِ کٲنٛسہِ بہٕ کَرَے چانہِ خٲطرٕ دُعا, یہِ ہیٚکہِ أمِس پریشٲنی دوٗر کٔرِتھ. اَکھ اِنسان ہیٚکہِ کٲنٛسہِ کُنہِ ساتَن مَدَد کٔرِتھ, اَتھَس تھپھ کٔرِتھ, یہِ ہیٚکہِ أمِس پریشٲنی دوٗر کٔرِتھ. یعنی پریشٲنی دوٗر کَرنہٕ خٲطرٕ یہِ ہیٚکہِ مُختلِف چیٖز کٔرِتھ. وۄنۍ ادخال ضروٗری علی الغیر, بیٚکِس خۄش کَرنہٕ خٲطرٕ ہیٚکہِ اَکھ اِنسان وَٹ ایٚوَر, سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ. اَمہِ خٲطرٕ چھُنہٕ ضروٗری یہِ بَناوِ بٔڑ بار دولت گۄڈٕ, پَتہٕ دَپہِ بہٕ کَرٕ أمِس پٮ۪ٹھ دولت خرٕچ, اَمہِ سۭتۍ بَنہِ یہِ خۄش. نہ, مُختلِف چیٖز ہیٚکو کٔرِتھ. واریاہ لوٗکھ چھِ تِم یِمَن دولت چھِ, دولتَن ہٕنٛدۍ اَمبار چھِ, واریاہ دولت چھِ تِمَن, مگر تِمَن اَندَر چھُنہٕ, تِمَن چھِنہٕ خوشی کِہیٖنۍ, تِمَن چھِ پریشٲنی, تِمَن چھِ مُختلِف قٕسمٕکۍ یعنی صعوٗبت چھِ تِمَن زِندگی اَندَر. اللہ تعالیٰ کٔرِنۍ سارنٕے پریشٲنی دوٗر. یِم سارے یِم اَتھ اَندَر ہیٚکو أسۍ تِمَن معاونت کٔرِتھ. کُنہِ ساتہٕ چھُ کانٛہہ ڈاکٹر, یہِ ہیٚکہِ کٲنٛسہِ بٮ۪مارَس مُختلِف طٔریٖقَس اَندَر ایٚڈوایز کٔرِتھ, أمِس دِلاسا اَکھ دِتھ, أمۍ سُنٛد رٕتۍ پٲٹھۍ علاج کٔرِتھ, یہِ ہیٚکہِ أمۍ سٕنٛز پریشٲنی دوٗر کٔرِتھ. ادخال ضروٗری علی الغیر, اَتھ اَندَر یہِ تہِ. یِتھَے کٔنۍ چھِ کُنہِ ساتَن کانٛہہ تہِ یعنی کُنہِ تہِ موقعَس پٮ۪ٹھ یہِ ہیٚکہِ بیٚکِس اِنسانَس خۄش کٔرِتھ. اور اَمِکۍ اَہل کُم چھِ اَسہِ؟ اَمِکۍ اَہل چھِ اَسہِ گَرَس اَندَر پَنٕنۍ گَرٕ بٲژ, خانٛدارٮ۪ن چھِ گَرَس اَندَر. یہِ خانٛدارٮ۪ن گژھِ خۄش یِنۍ کَرنہٕ. اَکھ اِنسان دَپہِ نہٕ ہے بہٕ چھُس دیٖندار, بہٕ چھُس مَرٕد, بہٕ چھُس یِتھ کٔنۍ, میٛانہِ چھِ ذِمہٕ دٲری خانٛدارٮ۪ن. نوٚو نوٚو نہ, اِسلام چھِ ہیٚچھناوان ژٕ کَر یِم خۄش. رسول صٲب سُنٛد طٔریٖقہٕ مُبارک کیٛاہ اوس؟ نبی صلی اللہ علیہ, یہِ آسہِ تہِ ہمیشہٕ بوٗزمُت, نبی صلی اللہ علیہ وسلم سٕنٛدۍ طٔریٖقہٕ مُبارک اوس عیٖد ہِنٛدِس موقعَس پٮ۪ٹھ. اگر نیٚبرۍ ٲسۍ صحابہ کِرام, گۄڈٕ وٕچھِو صحابہ کیٛاہ ٲسۍ کَران, صحابہ کِرام اگر یِوان ٲسۍ حبشِکۍ مُختلِف, یِم ٲسۍ اَمہِ پَتہٕ کینٛہہ حربی سامان یعنی گیمہٕ گِنٛدان, تِمَن گیمَن اَندَر تِم حربی گیمہٕ چھِ یِم گِنٛدان ٲسۍ. بیان کَران عایشہ رضی اللہ عنہا, نبی صلی اللہ علیہ وسلمو نی حظ بہٕ پانَس سۭتۍ, عایشہ رضی اللہ عنہا نبی سُنٛد, نبی سٕنٛز پانَس سۭتۍ. اور اَمہِ پَتہٕ ییٚمہِ ساتَن وٕچھان ٲسۍ, دَپان تِم ٲسۍ وٕچھان ییٚمہِ ساتَن لوٚگمُت اوس, سٲلِم ٲسۍ وٕچھان, بہٕ ٲسٕس تِمَن پٔتۍ کِنۍ بِہِتھ, بہٕ ٲسٕس وٕچھان. پَتہٕ کوٚرُکھ بیان, اے عایشہ کیٛاہ ژےٚ آیے یٔڑ, ژےٚ ژٔجِیَتھ ژٔڑ, یعنی ژےٚ گٔیکھا وٕنکٮ۪ن مطلب سیٹٕسفاے پوٗرٕ پٲٹھۍ؟ تِمو کوٚر بیان اہن حظ, دوٚپُن نیٖرِو تیٚلہِ. وۄنۍ نبی صلی اللہ علیہ وسلم ٲسۍ اَمہِ ساتَن پنٛنٮ۪ن گَرٕ بٲژَن کیٛاہ تھاوان خۄش. یِتھَے کٔنۍ یَتھ موقعَس پٮ۪ٹھ خوشی ہُنٛد اِظہار کَرنہٕ خٲطرٕ تہِ وٕچھو اِسلامَن دِژ یہِ جٲیِز قرار اَسہِ, کہِ نبوی گَرَس اَندَر آسہِ کینٛہہ بَچی یِم زَن جنٛگی بُعاتٕکۍ اَشعار ٲسۍ پَران, یِم جنٛگہِ بُعاتٕکۍ کینٛہہ اَشعار ٲسۍ پَران یِم کورِ. ابوٗ بکر رضی اللہ عنہ صاحب گَرَس اَندَر بیان کوٚرُن, کیٛاہ نبی سٕنٛدِس گَرَس اَندَر چھےٚ شیٚے بٲتھ چَلان؟ نبی صٲب کوٚر بیان کہِ اے ابوٗ بکر رضی اللہ عنہ, ہر أکِس قومَس چھِ عیٖد یعنی خوشی ہُنٛد موقعہٕ اَکھ, اَسہِ نِش سٲنۍ عیٖد چھِ یہِ. تِمو کوٚر نہٕ تِمَن منع کینٛہہ. وۄنۍ اگر اَتھ طٔریٖقَس اَندَر آسہِ, بیٛاکھ گوٚو أسۍ دَپو أسۍ کَرو خوشی ہُنٛد اِظہار. خوشی چھِ اِظہار کَرٕنۍ پانہٕ, باقٕیَن خوشی واتناوٕنۍ. اَمیُک مطلب گوٚو نہٕ أسۍ کَرو حرام چہِ وَتہٕ اِختیار. کانٛہہ اِنسان دَپہِ مےٚ چھُ خوشی ہُنٛد اِظہار کَرُن, بہٕ چھَمَے آز سِگریٹ, مےٚ چھُے مےٚ نہٕ زٕہٕنۍ یَتھ رٮ۪تَس, بہٕ چھَمَے آز بَجہِ بَجہِ ڈَبہِ ڈَبہِ چھَمَے. بیٛاکھ اِنسان دَپہِ مےٚ کوٚس مےٚ نہٕ آز تانۍ زٕہٕنۍ ریش, آز ژھٕنہٕ بہٕ ریش کٔرِتھ, یہِ چھُنہٕ کٕہٕنۍ طٔریٖقہٕ. بیٛاکھ اِنسان دَپہِ ہے بہٕ اوسُے آز تانۍ تِلاوَت بوزان, آز بوزَے بہٕ بٔڑۍ بٔڑۍ یعنی رِکاڈ بوزَے بہٕ, آز گٮ۪وُن بوزَے بہٕ آز, پَتہٕ دَپہِ یِہوٚے چھُ خوشی ہُنٛد اِظہار. نہ, حرام. خوشی ہُنٛد اِظہار چھُ جٲیِز طٔریٖقَس منٛز. گوٚو اِسلام چھُنہٕ اِنسان سٕنٛز خوشی دَباوان, اِنسان چھُ اِنسان سٕنٛدِ فِطرتَس موافِق چھُ اِسلام. یہِ چھُنہٕ اِسلام أمِس فِطرتَس دَباوان کِہیٖنۍ, أمۍ سٕنٛز فِطرت کَران ختم کِہیٖنۍ, مگر یہِ چھُ أمِس دِوان اَکھ ڈایریکشَن اَکھ, یعنی خوشی چھِ مَناوٕنۍ. وٕنۍ کِتھ کٔنۍ مَناے جانوَر جانوَر سٕنٛدۍ پٲٹھۍ مَنایہِ خوشی, یہِ کہِ سۄ لَت پَتہٕ گژھِ حرامَس اَندَر, کِنہٕ یہِ دَپہِ نہ خوشی تہِ مَناوو یِتھ کٔنۍ اللہ تعالیٰ رٲضۍ گژھِ, یِتھ کٔنۍ بہٕ اِنسان روزٕ, نہ کہِ بہٕ گژھٕ گِرٕ پَتہٕ یعنی جانوَرَن اَندَر. بہٕ بَنہٕ اَکھ مُسلمان سٕنٛز اَکھ خوشی چھِ اَکھ الگ چیٖز اَکھ, پیغام اَکھ. کٲفِر چھِ مَناوان خوشی, تِمَن چھِ اَکھ الگ چیٖز اَکھ, مگر سٲنۍ خوشی چھِ اَکھ الگ چیٖز اَکھ. یہِ گژھِ اَسہِ پوٗرٕ پٲٹھۍ کٕلیَر سَمجھُن. أسۍ چھِ وٕچھان سوشَل میٖڈیاہَس پٮ۪ٹھ, أسۍ چھِ وٕچھان نٮ۪ٹَس پٮ۪ٹھ, یوٗٹیوٗبَس پٮ۪ٹھ, باقٕے چیٖزَن پٮ۪ٹھ, أسۍ چھِ وٕچھان غٲر مُسلمان چھِ پَنٕنۍ فیسٹِوَلٕز مَناوان, ہے تِمَن اَندَر تِم یِتھ کٔنۍ کَران, یِتھ کٔنۍ کَران, یِتھ کٔنۍ. یۄس سٲنۍ یوٗتھ چھِ, سٲنۍ جَنریشَن چھِ, یِمَن چھِ اَکھ اِمپرٛیشَن اَکھ پٮ۪وان, شاید چھِ خوشی یِتھَے کٔنۍ یِوان مَناونہٕ, شاید چھِ خوشی یِوان یِتھ کٔنۍ مَناونہٕ,
مناونا اس کرو گرل فرینڈ سے اخر رشتہ قائم اس وقت تے نیرو شاید چھو خوشی ات کن مناونا اس گسو پارکن اندر اور ایم بدن کرو غلط کام تات جائے شاید خوشی ما ات کن مناونا اس چمو اس گسو شرم شاید خوشی ہن اظہار یعنی ایکسپریشن اف ہیپینس یہ سب کرا بیان کہ کت کن ایکسپریس کرنے اس پن ہیپینس ہیپینس چھ ایکسپریس کرن مگر کت کن کرو اش میڈیا ہن یا یس گر تہذیب چھ ویسٹرن کلچر چھ یا نان اسلامک کلچر چھ یہ ثقافت زن چھ ایمک چھ اک بوڑ بار ڈومیننس اک بوڑ بار حملہ اس پٹھن کہ سن جوان چھ یمن چھ ایکسپریشن یل یہ کرن اس ایکسپریس کا چیز اچ چھ ڈائریکشن گسان غلط یہ چیز چھ تھاو یاد کہ اس کرو ایکسپریس خوشی مگر اس کرو حرام چھ وطن اور یہ تو یم نقطہ اس کر وقت دویم باقی خوش کرنے کوشش محلس اندر اگر کہ مصیبت چھ پریشانی چھ کہ مسکین چھ امس کرو مدد اور یم مسکین ہن مدد کرو اس کیا تھا اس تے روز اس کو قیام اس پر تراوی حدیث فرمو نبی صلی اللہ علیہ وسلم الساعی علی الارملہ والمسکین سشکس یس کوشش کران یس کوشش آسان چھ کران تقدو آسان چھ کران کم سن خطر ایکس منج زین چھ خطر اس منڈ آسان چھ تم سن خطر بے مسکین یوزر مسکین تے غریب اس تم سن خطر یس کوشش آسان کر بیان کر نبی صلی اللہ علیہ وسلم ام سن مثال چھ کل مجاہد فی سبیل اللہ تم شخص سن پر یوزر رب سن وچ اندر جہاد کران دیم کر بیان قصائم بے تم روز در سن پر یوس نہ زہن روز پھٹراوان روز در سن پر تریم کر بیان کل قائم بے تم قیام کرن وال سن پر یوس نہ قیام زہن پھٹراوان یہ کم اس کر بیان یس منڈن مدد آس کر تہ خطر کوشش آس کر ہو پان مدد کر کہین مگر کوشش کرو یہ کوشش بی مسکین ہند خطر ویت عید ہز موقع پہ اکس انسانس یمن ہند یہ خوشی تہ کرو توے یہ کھانا شخص دب اسلام مجھ عید دن جائز بچن ہوا عید دت پنہ خاندارن ہوا عید دت پنس مالس ماج ہوا عید دت آ مالس ماج پہ عید خرچ دون مالس ماج پہ عید خرچ دون پن بین پہ عید خرچ دون یم رشتہ دار آن تمن ست پہ واٹن ونکن بندگی اکس انسانس تیت کن ہیک خوشی کرت بچن پہ خرچ دون کیا سنس یت سماج اندر یل پنس بچس خرچ دان یہ اک محبت اظہار یل پن والدین خرچ دان محبت اظہار گو سنس عرفس اندر بوڑ بار بہترین چیز امس پہ خرچ دن ون پنہ استاد مطابق پنہ استاد مطابق یہ کر تمن خوش کرنے کوشش مختلف طریقہ اندر یمن آج تم والدین والدین سن کتھی کران بین باین ثن مت رشتہ دار ثن مت ونکن بوڑ بار موقع ساری گمڑ تر سوری تکبر تر سوری نشہ تر بلکہ روزو پتن گو انسان پاک ونکن انسانس گھن ات کن کہ بہ کرا ونکن صلا رحمی اس یہ رشتہ ثٹان ان پہ اللہ تعالیٰ سن لانت آسان برس یہ رشتہ ثٹان اور پہل کرن یورے بہترین انسان کس یہ آس یورے گسان ہے بہ کر صلاح کرنے کوشش بہ کر کوشش بہتر کرنے یہ خاص کر قریب رشتہ دار آن والدین حق ساری کھن زیادہ یم زن بزرگ آن تہ حق ساری کھن زیادہ اور یت موقع پہ یم سات اس یم چیز یاد تھو اس کرو اظہار اس کرو باقی خوش کرنے کوشش مگر دم طرف چھ مسلمانس کیا ون المسلم اخ المسلم لا یظلم هو یہ کر بکس ظلم یہ مسلمان مسلمان بوئے المسلم مسلمان کیا کل بنیان مسلمان اکی بلڈنگ ہند پہ اکی عمارت پہ اتھے کن کل جسد الواحد اکی جسم پہ اگر اکس تانس داغ آس اگر اکس تانس کن جائے زخم لگ سرسی جسمس کران داغ فلسطینس اندر مسلمان پہ ظلم گسان کیا مسلمانس دگ دگ گھس آن تیل ایمان دگ گھس آن اتھے کن یت جائے اللہ تعالیٰ گھس دعا منگن اہ گوس ہاو سارے برو آز منگے دعا ساری مسجد مزن بیا گو تم علاو انفرادی گھس انسانس دگ آن انفرادی طور گھس اک انسان تہند خر دعا منگن اور اللہ تعالیٰ منگو اس اے اللہ یت جائے تہ مسلمان کھانا پریشانی سے کر دور اے اللہ مسلمان فلسطینس اندر کر رچ اے اللہ مسجد اقصا کرن آزاد اے اللہ مسجد اقصا کرن آزاد اے اللہ تمام مسلمان ممالک کر آزاد اے اللہ تمام مسلمان ممالک کر آزاد اے اللہ یم تر گزران یم تہ گزران اللہ تمن سارے کر جنت نصیب اے اللہ تمن سارے کر جنت نصیب اے اللہ یم بیمار تمن سارے شفا اے اللہ یم کورونا وائرس اندر بیمار تمن شفا اے اللہ یم وبہ شکار تمن شفا یت مسجد اندر یم زن اس زت مسجد شریفس تم تیت بیمار اندر رب العالمین منگو اے اللہ تمن کر شفا کامل عطا بیش ہمسائے گری اندر تک اللہ تس منگو اے اللہ منگان تمن سائے کر شفا کامل عطا اے اللہ شفا کامل کر عطا اے اللہ یم گزرے تمن کر شہادت نصیب اے اللہ تمن سائے کر شہادت نصیب اے اللہ سون قیام تھا قبول اے اللہ سون سیام تھا قبول اے اللہ سانی روز تھا قبول
ساری خدن بوڑ چھ کہ اللہ تعالی سائن روز تھائے قبول ساری خدن بوڑ چھ سائن عبادت تھائے اللہ تعالی قبول سائن تلاوت سائن سجدہ تھائے اللہ تعالی قبول اے اللہ منگان چھ سائن ساری عبادت کر قبول سائن دعا کر قبول اے اللہ یقین سا خیر بوز ون اے اللہ تعالی عمل کرن توفیق اے اللہ یقین سا شرط نشان دے بچن توفیق اللهم صل علی محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد هما تكبيرات گچھا اخ انسان پرم يمزن ونکن سوقت گو مگر يوسك بوڑ بار پیغام اخلي الله تعالى سن توحيد ہے کہ ظاہر کر سور پور کائنات اندر الله اكبر الله اكبر لا اله الا الله والله اكبر الله اكبر ولله الحمد. Salaam.